علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس فاروق شاہیٖن، سٔتمہِ جمٲژ ہٕنٛز کٲشِر کِتاب ہٮ۪تھ۔ ٹاٹھیو بچو، میٲنۍ تازٕ بہ تازٕ ویٖڈیو وٕچھنہٕ خٲطرٕ کٔرۍزیو یہِ چینل سبسکرایب تہٕ اَمیُک بیل آیکن دبٲیزیو تاکہِ تۄہہِ میلن تازٕ بہ تازٕ ویٖڈیو۔ چلو بچو، اوترٕ ٲسۍ پران أسۍ ترٛےٚ لُکہٕ کتھٕ، تتھ منٛز پرے اَسہِ اکھ لُکہٕ کتھ پرے اَسہِ شالہٕ جمعدٲری، تہٕ آز چھِ أسۍ دوٚیِم لُکہٕ کتھ پران، یہِ چھُ گۄسٲنۍ تہٕ کوٗر۔ گۄسٲنۍ تہٕ کوٗر۔ گۄسٲنۍ گوٚو سُہ نفر یُس عبادت آسہِ کران کُنہِ گۄپھِ منٛز یا کُنہِ جنگلس منٛز، کُنہِ خلوت جایہِ، تنہٲیی منٛز، تس چھِ وَنان گۄسٲنۍ۔ دَپان، أکِس جنگلس منٛز اوس اکھ گۄسٲنۍ، سُہ اوس دۄہس راتس عبادت کران۔ تس ٲس نکھٕے اکھ گگر وٲج، یعنی ہۄد ٲسٕس یا وٲج ٲسٕس، گگر، یتھ منٛز گگر روزان ٲس۔ اَمہِ منٛز ٲس اکھ لۄکٕٹ گگر نیران۔ لۄکچہِ گگرِ چھِ کٲشِرۍ پٲٹھۍ وَنان کھرٛیٖژ۔ تہٕ ییٚلہِ یہِ عبادت اوس کران، یہِ ٲس أمِس شانن کھسان اَتھ دوران، تہٕ أمِس ٲس تھوڑا اِرِٹیشن گژھان، أمِس آسہِ ہے کھران۔ مگر وارٕ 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 ییٚلہِ یہِ دۄہے نیران ٲس یہِ گگر، یہِ ٲس أمِس شانن کھسان۔ أمِس گۄسٲنِس گٔے أمِس گگرِ سۭتۍ ماے، أمِس کھرٛیٖژِ سۭتۍ ماے۔ تٔمِس آو خیال، دوٚپُن، ہرگاہ یہِ کھرٛیٖژ میٛٲنۍ کوٗر آسہِ ہے، شوٹھس کرِ ہے خدمتھا۔ أمۍ پوٚر اَکہِ دۄہ أمِس منتر تہٕ بنٲوٕن یہِ اکھ لۄکٕٹ شکیٖل کورِ ہن۔ تہٕ دۄہ دۄہ گوٚو گُزران، دۄہ دۄہ گوٚو گُزران، یہِ کوٗر لٔج بٔڑ گژھان، یہِ گٔے جوان، یہِ سپدے جوان، یہِ اکھ خوٗبصوٗرت کورِ ہن بنے یہِ۔ گۄسٲنۍ دوٚپ، دوٚپُن، یہِ چھِ خوٗبصوٗرت کوٗر، یہِ چھِ جوان تہِ، بہتر چھُ أمِس خانٛدر کرُن۔ أمِس لٔج أمِس خانٛدرٕچ فِکِر۔ تہٕ أمۍ پرُژھ أمِس کورِ، دوٚپنَس، ہے، بہٕ کَرٕ ہا ژےٚ خانٛدر، چٲنۍ کیٛاہ راے چھِ؟ أمۍ کورِ ووٚن أمِس، دوٚپنَس، بہٕ کَرٕ خانٛدر، مگر میون خانٛدار گژھِ وَلویٖر آسُن، بہادُر آسُن، وَلویٖر مہراز گژھِ سُہ آسُن۔ گۄسٲنۍ پیوٚو سونٛچَس منٛز۔ أمۍ سوٗنٛچ کہِ آفتابَس کھۄتہٕ طاقتہٕ وول، طاقتور چھُنہٕ کانٛہہ وَلویٖرا۔ یہِ گوٚو آفتابَس تہٕ ووٚننَس پَنُن مقصد۔ دوٚپنَس، ہے، مےٚ چھِ جوان کوٗر تہٕ ژٕ کَر تَس سۭتۍ خانٛدر، ژٕ کیٛازِ، ژٕ چھُکھ وَلویٖر۔ آفتابَن ووٚننَس اورٕ جواب، دوٚپنَس، میٛانہِ کھۄتہٕ تہِ چھِ طاقتہٕ وول اَکھ بیٛاکھ اَکھ، تہٕ سُہ ہسا گوٚو اوٚبُر۔ تِکیٛازِ ییٚلہِ ییٚمہِ ساتہٕ اوٚبُر چھُ کران، میون تَژَر تہٕ میٛٲنۍ شکل چھِ یہِ کھٹان، تِکیٛازِ یہِ چھُ مےٚ بٕتھِ یِوان، اَمہِ سۭتۍ چھُنہٕ میٛٲنۍ تَژَر زٔمیٖنَس پٮ۪ٹھ واتان کینٛہہ۔ گۄسٲنۍ گوٚو وۄنۍ اوٚبرَس نِش تہٕ ووٚننَس پَنُن مقصد۔ أمۍ دوٚپنَس، نہ، بہٕ چھُس نہٕ تیوٗت طاقتور کینٛہہ، بلکہِ میٛانہِ کھۄتہٕ طاقتور چھُ واو۔ تِکیٛازِ ییٚلہِ واو چھُ یِوان، ہوا چھُ یِوان، تیز ہوا چھُ یِوان، سُہ ہسا چھُ اَکی جوٗنٛٹہٕ مےٚ، یعنی اوٚبرَس چھَلہٕ چھانٛگرِ کران۔ وۄنۍ گوٚو گۄسٲنۍ واوَس تہٕ ووٚنُن پَنُن مقصد واوَس۔ واو چھُس وَنان، دوٚپنَس، میٛانہِ کھۄتہٕ بوٚڑ، باڈوٗدار تہٕ طاقت وول چھُ بال، یعنی کوہ آسان۔ ییٚمہِ ساتہٕ بہٕ تیز چھُس پَکان، بہٕ چھُس کُلۍ پرٛاٹان، مگر ییٚلہِ کوہ چھُم بٕتھِ یِوان، یہِ چھُ میون یہِ طاقت اَتھ منٛز رُکاوٹ بَنان، یہِ چھُنہٕ مےٚ برٛونٛہہ دِوان پَکنَے۔ وۄنۍ گوٚو گۄسٲنۍ بالَس نِش تہٕ ووٚننَس پَنُن مقصد۔ بال چھُ أمِس وَنان، دوٚپنَس، بہٕ چھُس پٔزۍ پٲٹھۍ بوٚڑ، بہٕ چھُس باڈوٗدار تہِ، بہٕ چھُس طاقتور تہِ، مگر اَکھ وَلویٖرا چھُ تیُتھ نفرا اَکھ، سُہ ہسا چھُ مےٚ أنٛدری کھۄکھُر کران، سُہ چھُ مےٚ أنٛدری کوٗران آسان۔ دوٚپنَس گۄسٲنۍ، سُہ کُس چھُ؟ دوٚپنَس، گگُر۔ یہِ ووٚننَس بالَن۔ یہِ بوٗزِتھ گوٚو گۄسٲنۍ حٲران۔ دوٚپُن، اوہ ہو ہو، فطرت سۭتۍ پَزِ نہٕ اِنسانَس گیُنٛد گیُنٛد کَرُن کینٛہہ۔ أمۍ کٔر کٲم، أمۍ پوٚر أمِس کورِ، جوان کورِ بیٚیہِ منتر تہٕ بَنٲوٕن بیٚیہِ پَنٕنۍ کھرٛیٖژ، بَنیٚن گگر۔ تہِ مطلب گوٚو، گگرِ چھُ گگرَسٕے سۭتۍ خانٛدر گژھان۔ تہٕ یہِ چھُ قۄدرتُک قانوٗن۔ ٹاٹھیو بچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ دٔلیٖل سمجھ آمٕژ۔ اِنشاء اللہ پَرو صُبحَس اَکھ بیٛاکھ دٔلیٖل، بیٛاکھ لُکہٕ کَتھ۔ تَتھ چھُ ناو دۄدُک دۄدَس تہٕ آبُک آبَس۔ تہٕ یہِ تہِ چھُ واریاہ دِلچسپ، تۄہہِ یِیو مَزٕ۔ تہٕ أزکہِ خٲطرٕ گوٚو یُتُے۔ السلام علیکم ورحمۃ۔